السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرَن وٲلۍ أکِس حادثَس مُتعلِق، یُس زَن سٲنِس کشمیٖر کِس أکِس جوانَس سۭتۍ پیش چھُ آمُت، تہٕ یۄس غلطی أمۍ جوانَن چھِ کٔرمٕژ، ییٚمہِ کہِ وجہ سۭتۍ أمِس پَنُن زُو پیوٚو دیُن۔ سۄ غلطی چھِ سانٮ۪ن گَرَن منٛز اکثر گژھان اَسہِ سۭتۍ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چَنَل آسِوٕ کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، پننِس سکریٖنَس پٮ۪ٹھ ییٚمِس جوانَس سُنٛد تۄہہِ فوٹو چھُ وٕچھان، أمِس چھُ ناو فیاض احمد ڈار، یُس زَن کھمبیار پٹن بارہمولہ ڈسٹرکٹ روزن وول چھُ اوسمُت۔ یہِ جوان چھُ اکھ غلطی کران، ییٚمہِ کہِ وجہ سۭتۍ أمِس پنُن زُو چھُ پٮ۪وان دیُن، تہٕ سۄ غلطی چھِ أسۍ اکثر پننٮ۪ن گرن منٛز کران۔ وننہٕ چھُ آمُت کہِ یہِ جوان چھُ اوسمُت پننہِ گرِ کِس کمرس منٛز پنُن گیس سلینڈر ٹھیٖک کران، تہٕ یُتھُے گیس سلینڈر ٹھیٖک چھُ اوسمُت کران، گیس چھُ پوٗرٕ کمرس منٛز پھٔہلیومُت۔ پتہٕ چھُ أمِس باسیومُت شاید کوٚر مےٚ گیس سلینڈر ٹھیٖک، تہٕ أمۍ چھُ لایٹر سۭتۍ ٹراے ہیوٚژمُت کرٕنۍ۔ یُتھُے أمۍ لایٹرُک استعمال چھُ کوٚرمُت، تَتہِ چھُ کمرَسٕے منٛز بلاسٹ گوٚمُت، یَتھ منٛز یہِ واریاہ زیادٕ زخمی چھُ گوٚمُت، تہٕ تَمہِ پَتہٕ چھُ یہِ ہاسپِٹل آمُت واتناونہٕ، مگر ڈاکٹرو چھُنہٕ أمِس تہِ زُو ہیوٚکمُت بچٲوِتھ کینٛہہ۔ وَننہٕ چھُ آمُت کہِ فیاض صٲب چھُ اوسمُت ترٛٮ۪ن شُرٮ۪ن ہُنٛد مول، تہٕ أمۍ سٕنٛدِ اَکہِ غلطی ہِنٛدِ وجہ سۭتۍ گٔے پوٗرٕ فیملی ختم، پوٗرٕ فیملی پٮ۪ٹھ پیوٚو اَمیُک اثر۔ دوستو، اکثر چھِ أسۍ پننٮ۪ن گرن منٛز یِژھ غلطی کران، یَتھ منٛز أسۍ پانے الیکٹریشن چھِ بنان، پانے ٹیکنیشن چھِ بنان، تہٕ یِم حٲدثہٕ چھِ ہٮ۪کان یِموٕے وجہ سۭتۍ پیش یِتھ۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ کشمیٖر کٮ۪ن سارنٕے باین یہِ رِکویسٹ یژھان کرُن کہِ تُہۍ دِیِو سۄ کٲم تٔمسٕے کرنہٕ یُس تَمیُک ایکسپٲرٹ آسہِ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو توٚتام، وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھُ تۄہہِ سارنٕے خدا حافظ۔